الدنیا جیفة وطالبها کلاب، کہِ یہِ ہسا چھِ مردار دُنیا، اَمِکۍ عاشق چھِ ہوٗنۍ۔ ہے نٮ۪ماز وَنان، بہٕ رَٹَتھ بُرٲیو نِش ژٕ پَتھ، ژٕ روٚٹکھا اَمہِ بُرٲیو نِش پَتھ؟ ژٕ ما 40 وُہُر نٮ۪ماز پٔرِتھ تہٕ رُشوت رَٹان؟ ژٕ ما 40 وُہُر نٮ۪ماز پٔرِتھ تہٕ نۄشہِ اَکھ نظر کران، کورِ بیٛاکھ نظر کران؟ ژےٚ ما چھُے نہٕ رِشتہٕ دارن، ژٕ ما مٲلِس ماجہِ واپس وۄتھان؟ ژےٚ ما چھُے نہٕ گرِکٮ۪ن بٲژن سۭتۍ تہِ صلاح؟ ژٕ ما چھُکھ ژوٗر بنیومُت پننہِ پانُک پانے؟ ژٕ ما گرِکٮ۪ن کینٛہہ ژوٗرِ تھاوان؟ ژےٚ ما طمع بڑیومُت؟ ژٕ ما مال کران جمع؟ یتھ زن اللہ تعالیٰ ہن ژےٚ ووٚنُے، یہِ ہسا یہِ اتھ چھِ ونان، دوٚپنہِ، یہِ مال کتھ چھُکھ ژٕ جمع کران؟ وما ادراک ما الحطمہ، یہِ واتنایی ژےٚ حطمہس منٛز، ژٕ چھُکھا گٔنٛزرٲے گٔنٛزرٲے مال تھاوان؟ ژےٚ چھے نہ پَیی یہِ مال کۄس تبٲہی کری ژےٚ پتہٕ لاسٹس۔ صرف چھُس بہٕ، یعنی اللہ پاک ونان، دپان، صرف چھُسے بہٕ ذاتِ پاکہِ حضرت اللہ جل شانہ، یُس ژےٚ بچٲیِتھ ہیٚکہِ عذاب نِش۔